الله من الشيطان الرجيم بسم الله الرحمن الرحيم تاتو بچو السلام عليكم گبرو بچستون ہز میڈم نا چم پاکیزہ گیلانی ٹیچر یو پی ایس کرال پورا کلسٹر کنل زون ماور ڈسٹرکٹ کپوارا گبرو ڈیٹ چھ آز 30/6/2020 جونک ترہم دو کلاس چھ سیونتھ سبجیکٹ چھ کشمیری ٹاپک چھ دن آمت لفظ ورتیک جملن منز دن آمت لفظ ورتیک جملن منز کوسچن نمبر 4 اوتر پہ ووت اس ات سوال کران وچ آز یم لفظ ام چ اس جمل امن چ اس بناون جملہ گبرو ایک چھ یم پیج نمبر چھ 60 پیج نمبر چھ 60 دن آمت لفظ ورتیک جملن منز یم چھ لفظ دس امن چ اس بناون جملہ ٹیلی ویژن ریلی سٹیشن کیمرا پروگرام اداکار گیون وول سٹیشن خبر تبصر ڈراما گبرو مے لکھ یت پہ مے لکھم یت پنہ ڈیری پہ اتھے پہ تل زیو تھی صاف صاف پنہ کاپی پہ لفظ تو جملہ لفظ ٹیلی ویژن ٹیلی ویژن یہ کرو ات بناو اس جملہ ٹیلی ویژن چھ زانکاری حاصل کرنک اکھ موثر ذریعہ یہ چھ کوٚر مےٚ ٹیلی ویژنس بنو مےٚ جملہ دوٚیم کیاہ چھُ پتہٕ رِلے سٹیشن گوٚو سُہ سٹیشن یُس پروگرام پیش کرن والہِ اصل سٹیشنچن تصویٖرن پنٛنہِ ذٔریعہٕ بیٚیہِ ہنا برٛونٛہہ کُن دکہٕ دی یہِ چھُ رِلے سٹیشنس پتہٕ چھُ ترٛیِم کیمرا نَیہِ قٕسمٕکۍ کیمرا چھِ اصل فوٹوگراف تُلان بنیو کیمراہس تہِ جملہٕ پتہٕ چھُ ژوٗرِم پروگرام ٹیلی ویژن گژھِ اصل تہٕ مُفیٖد پروگرام وٕچھنہٕ خٲطرٕ استعمال کرُن گوٚو پروگرام تہِ استعمال اتھ تہِ بنیو جملہٕ پتہٕ چھُ اداکار ٹیلی ویژن چھُ واریاہن اداکارن روزگار فراہم کران بنیو اداکارس تہِ جملہٕ پتہٕ کیاہ چھُ بیاکھ گیون وول آز کل چھُ گیون وول واریاہ پونٛسہٕ زینان گوٚو بنیو اتھ گیون وٲلِس تہِ جملہٕ آز کل چھُ گیون وول واریاہ پونٛسہٕ زینان پتہٕ چھُ سٹیشن ٹیلی ویژن تہٕ ریڈیو سٹیشن گژھن تھزرس آسٕنۍ ٹیلی ویژن تہٕ ریڈیو سٹیشن گژھن تھزرس آسٕنۍ گوٚو سٹیشن تہِ استعمال بنیو اتھ تہِ جملہٕ خبر ٹیلی ویژن تہٕ ریڈیو چھُ خبرن ہٕنٛدۍ ذٔریعہٕ موجوٗد حالات اسہِ برٛونٛہہ کَنہِ تھاوان ٹیلی ویژن تہٕ ریڈیو چھُ خبرن ہٕنٛدۍ ذٔریعہٕ موجوٗد حالات اسہِ برٛونٛہہ کَنہِ تھاوان بنیو خبرس جملہٕ پتہٕ چھُ تبصر سون ریڈیو کشمیٖر چھُ خبرن پتہٕ تبصر پیش کران پتہٕ چھُ لاسٹ گوٚبرو ڈراما چھُ سیٚٹس پٮ۪ٹھ گِنٛدنہٕ یِوان گوٚبرو اَسہِ مۄکلٲے اَتھ سوال کٔرِتھ اوس یہِ لاسٹ سوال ٹیلی ویژن عنوانس تحت لیٚکھِو 10 جملن ہُنٛد مضموٗن یہِ چھُ مےٚ گوٚبرو اوترٕ گۄڈے لیٚکھنومُت
دہن جملن ہن مضمون ٹیلی ویژنس پہ چھ مے اوترہ گڈے لیکھنومت آز مکلو اس اتھ یہ باقی ایگزرسائز کرت گبرو اتل جو صاف صاف پنی کاپی پہ بی اجو سیت سیت یاد کرا ام چھو جملہ پیوان بناون امن چھ پیوان یم لفظن جملہ بناون تو ام لکھ جو صاف صاف پنی کاپی پہ لفظ لکھ جو وزلی لیڈ سیت جملہ بنائی جس کرین لیڈ سیت بیہ گبر خدا سوال.